بسم الله الرحمن الرحيم يسي أزوك درس چه إيش بچان إيش الإضافة تو إضافة شه إيش پتا يعني إضافة هو أصلي منصوب کرن کان چيز يس پتا إيش بچان شه مضاف تو مضاف إليه مضاف شه آسان سو چيز يس إيش منصوب کران چه تعلق ديوان چه مضاف إليه شه آسان يتكون إيش منصوب کران چه مثلا اگر إيش بچان شه باب المسجد مسجد کا دروازہ اس باب تت گڈن چھو بابن سو باب چھو مضاف المسجد زن چھو سو کیا چھو مضاف الی اس اس پات کن پرمت مضاف تو مضاف الی یہ چھ تت اضافت اس متعلق کات الاضافۃ پات کن اس مضاف مضاف الی پرمت یہ اس اس پرمت کے اس شان کے مضاف اس آسان چھ تات چھ اس تنوین ختم کران آل چھن تت یوان کی تا تن پر مضاف الیہ شس شما مجرور یوس اس پات کن پرمت مگر یمش کی سا بی یتن ہشناون سو چھو ال اضافت المعنویت واللفظیت معنوی اضافت اور لفظی اضافت ای چیز چھ اصلی ایمی سیتن ون ایس بچان چھے انسات اس گوڑت بچھو یم زن مثال چھ یت اندر الامثلۃ مثالیں نور الشمس قوی سورج کی روشنی طاقتور ہے مضبوط ہے انک الجمل طویل اونٹ کی گردن لمبی ہے ریش الطاووس جمیل مور کے پر خوبصورت ہیں ام پچ دویم طائف اسما بکا طفل اس اتن گڈنک طائف ات مز اون اکوی نور شمس قوی تریو بجائے اون اکی مثال ٹھیک ام پتہ دویم طائف اسما بکا طفل میں سنتا ہوں بچے کا رونا ارا آثار اقدام میں دیکھتا ہوں قدموں کے نشانات اشم رائحۃ ورد میں سونگتا ہوں گلاب کی بو ات مز وچانو تریو مز تہ ان میں اکی مثال دویمس طائفس مز اسما بکا طفل ٹھیک تکیاز اس بحث اکسی پیٹھ کرن یتن ام پتہ تریم طائف سانی المعروف مشکور نیکی کا کرنے والا مشکور ہے یعنی جس کا شکر کیا جائے محمود الخصال ممدوح اچھی خصلتوں والا ممدوح قابل تعریف ہے سریع الغضب مضموم جلد غضب غصہ میں آنے والا برا ہے امو وشان چھ امان میں ترنوے مثال ات تکیاز ام چھ بحث میں ضرورت پتہ چھ ژورم طائف الحافظ دروسہما مکافآن دو یاد کرنے والے اپنے درسوں کو انعام دیے جانے والے ہیں جن کو انعام دیا جائے گا المتقن اعمالہم رابحون اپنے عملوں کے مضبوط کرنے والے فائدہ پانے والے ہیں المنصف الناس لوگوں کا انصاف کرنے والا محبوب پیارا ہے المحب فعل الخیر خیر کے کام کا محبوب رکھنے والا یعنی فعل کے خیر کے کام کا محبت رکھنے والا سعید نیک بخت ہے یہ تن وچان اس گویم سے سارے مثال وچ اس فرق چھ گڈنکس طائف مز ترے مثال اسین اکھ دویمس مز تہ اس ترے اسین اکھ پتہ نس برابر مثال ٹھیک وچ تو تہ اگر وچ تہ البحث چھ سہل بالکل سمجھ درست فی المدارس الابتدائیہ تو نے پڑھا ابتدائیہ مدارس میں یعنی اس پرائمری سکول یتھ مز اس پتھ کن وچ گڈنک ترے اس تت سہ پور ثہ تعریف المدافع والمدافع الیہ مدافع اور مدافع الیہ کی تعریف تت اس وچ مدافع کیا مدافع الیہ کیا وعرفت هناك ان المدافع الیہ مجرور دائما اور تو نے جانا وہاں بے شک مدافع الیہ ہمیشہ مجرور ہوتا ہے ٹھیک یہ ونا پتم پاوا اس یاد اس کیا اس پتہ وان المدافع يحذف تنوینه اور بے شک مدافع حذف کیا جاتا ہے اس کا تنوین عند الاضافه اضافت کے وقت تمیک تعلیم مثلا باب المسجد سوز بابن اصلی گوڑ تتھ آو تنوین ختم کر اذا کان منون قبلها جب تھا وہ تنوین والا اس سے پہلے
ٹھیک و تحذف نونه اذا كان مسنا اور حذف کیا جاتا ہے اس کا نون اگر جب ہو مسنا اگر مسنا آس مضاف تا چھ یوان پتم اس نون چھ سہ نون چھ یوان حذف کرنا اگر مضاف سہ بنہ ٹھیک او جمع مذکر سالما یا جمع مذکر سالم اگر جمع مذکر سالم تہ آس مضاف مضاف تاتی نون کھن حذف کرن تت چھ پتہ آس مسنا ٲسن یا جمع مذکر سالم ٲسن دپان یہ اسہ اوتن پتہ مگر و نرید ہنا ان نزیدک شیئا جدیدا فی ھذا الباب اور ہم چاہتے ہیں یہاں کہ ہم زیادہ کریں تجھے نئی چیز فی ھذا الباب اس باب میں گو امس نو چیز کی ون اوتن اس پتہ آس مضاف تو مضاف الیہ وچھتو اوتھی امہ پتہ وچھان چھ اسہ دپان انظر المضاف فی کل مثال من امثلۃ الطائفتین الاولیین دیکھ تو مضاف ہر مثال میں پہلے دو طائفے کی مثالوں میں ہر مضاف یعنی مثلا نور چھ مضاف بکا ان چھ کیا مضاف ٹھیک دپان تھی وچھو سا ات کن تجد اصلہ منکرن تو پائے گا اس کا اصل نکرا تھا مثلا نور اس یہ اس نکرا کوئی بھی نور روشنی اتھے پیٹ بکا ان اس ٹھیک رونا کنس ہند تدن چاہے بچہ آسے بوٹ آسے کہاں آسے مرد آسے زن آسے سوری کنس ہند تدن گو اتنا پھر گڈ اس اصلی نور اتھے پیٹ اتن اس بکا ان گو یہ اس اصلی کیا نکرا مضاف کیا اس نکرا گو ٹھیک اوتن دپان ولكنه في امثله الطائفه الاولى قد اكتسب التعريف بسبب اضافته الى الاسم المعرف بعده اور لیکن وہ پہلے طائفے کی مثالوں میں بتحقیق کمایا اس نے معرفہ ہونا اس کے اضافت کی سبب سے معرفہ اسم کی طرف جو اس کے بعد ہے مجھ تو کیا شونا چونکہ دپان یہ سا اس نور یہ اس اصلی منون یہ اس اصلی گڈ نکرا یم سات ام پتک آو اسم سکوش الشمس مضاف الی چونکہ اس معرفہ تکیاز یت وچان چھ علامت ٹھیک چھ تم سے معرفہ شی الشمس گو یس نور اتو نکرا اس اتھی پت یہ مضاف الی معرفہ چھو ات سات یم اضافت ات گئی یہ نور تہ بنیاو کیا معرفہ چھ اس پتہ یعنی معرفہ اس کن اضافت گچھ کن نکراس سچ بنا معرفہ گو ام کمو اتن تعریف یعنی یہ بنیا معرفہ اتن اس کیا نکرا یہ بنیا معرفہ تکیاز ات گئی اضافت تات کن یس زن کیا چھ یس زن معرفہ چھ کیاز اصل کیا چھ معرفہ معرفہ چھ اصلی یس بوزن وول آس امس تران چھ فکر یم سات ونو اس کنس نور شم اگر ونو نور کان تہ روشنی پتہ چھن کی تمس یم سات ونو نور شم سی سورج کی روشنی تمس تو فورن پھر کیا چھ یوان گو تم مطلب گو اس شمس چھ معرفہ تم سات اس نکرا چھ مضاف یہ بنیاو ام مضاف الی معرفہ آسن سات معرفہ ٹھیک ام کمو کیا چیز ام کمو تعریف یعنی بنیا معرفہ گویا اکھ کتھ ام پتہ فان لفظ نور پس بے شک نور کا لفظ مثلا مثال کے طور پر اذا اخذ وحده جب وہ لیا جائے اکیلے دل علی نور وہ دلالت کرتا ہے نور پر غیر معین جو غیر معین ہے جس کی کوئی نشاندہی نہیں یعنی اس نکرا دپان فہو لذالک نکرت پس وہ اس لیے نکرا ہے ولکنک اذا قلت اور لیکن جب تو کہے نور الشمس جب تو کہے سورج کی روشنی بالاضافتی اضافت سے فقد عینتہ وعرفتہ پس بتا کہ تو نے اس کی نشاندہی کی نور کی اور تو نے اس کو معرفہ بنایا گو طور فکر تیلے کہ اس نور چھ اس نکرا مگر ییل معرفہ سے اضافت گئی یہ کیا بنیا تیلے یہ بنیا معرفہ گو طور فکر اس نور نیتن چھ ام کمو تعریف یعنی یہ بنیا معرفہ ییل کہ کیا اس گڈ یہ اس نکرا ام پتہ وچھان چھ کسی بکا ان چھ اسما و بکا طفل میں سنتا ہوں بچے کا رونا یتن چھ بکا مضاف اگر بکا ان نمو یہ اس ودن یہ چھ عام عمو یعنی کنس ہند ودن تہ مرد سند لڑکہ سند کنس ہند تہ ودن ہیکہ یہ ست زنہ ہند مگر ام سات اس ون بکا طفل بچے کا رونا یہ گو خاص مگر اکھ چیز تھاون یاد ام کمو تخصیص یہ بنیاو خاص کس بکاون بنیاو خاص کیا یہ بچ سند ودن وہ مگر معرفہ بنیا نہ توتہ یہ کی کیاز کنس بچ سند ودن ہیکہ ست گو اگر چھ عموم ات ختم گو
عموم مطلب گوٚو یہِ چھُنہٕ وۄنۍ مردٕ سُنٛد وَدُن زَنہِ ہُنٛد وَدُن یہِ چھُنہٕ وۄنۍ کیاہ یعنی یہِ چھُنہٕ وۄنۍ وٕچھان أسۍ کہِ یعنی بٔچی ہُنٛد وَدُن بٔلکہِ یہِ کیاہ چھُ بَچہِ سُنٛد وَدُن گوٚو وَنُن چھُ یہِ کَتھ کہِ ییٚمہِ ساتہٕ وَنان چھُ اسما بُکا طِفلِن گوٚو بَچہِ سُنٛد وَدُن مگر چوٗنٛکہِ طِفل یُس چھُ مُداف اِلے یہِ کیاہ چھُ پانہٕ نَکِرا ییٚلہِ یہِ نَکِرا چھُ کُس مُداف اِلے تمہِ سۭتۍ یُس یہِ بُکاوُن چھُ یہِ روزِ حقیٖقتَس منٛز نَکِرٕہٕے کیاہ روزِ حِسابَن مگر یہِ بَنہِ مُخصَس یہِ بَنیو وۄنۍ خاص تَوَے ووٚنمُت مےٚ پَتھ کُن مارِفاہَس تہٕ خاصَس أڑۍ چھِ وَنان کُنہِ ساتہٕ ہے یہِ بَنیو خاص تٔمِس باسان یہِ بَنیو مارِفا تہِ چھُنہٕ کینٛہہ مارِفا چھِ الگ چیٖز خاص بَنُن نہ الگ خاص بَنُن چھِ الگ چیٖز ٹھیٖک ییٚتٮ۪ن وٕچھان چھِ کہِ یُس یہِ بُکا یُس زَن چھُ أمۍ کیاہ کَمو أمۍ کَمو یہِ بَنیو مُخصَس یہِ بَنیو مُخصَس تِکیازِ نَکِرا چھُ مُداف اِلے گوٚو تیٚلہِ توٚر اَسہِ فِکرِ یہِ کَتھ کہِ اَگر یہِ نَکِرا آسان چھُ مُداف اَگر مارِفاہَس کُنَتھ اِضافت گٔے بَنہِ یہِ تہِ مارِفا اَگر یہِ آسہِ یہِ چھُ یُس زَن مُداف چھُ یہِ چھُ نَکِرا مَگر اَگر نَکِراہَس کُن اَتھ کیاہ اِضافت گٔے تیٚلہِ بَنہِ یہِ مُخصَس نہ کہِ یہِ روزِ کیاہ یہِ بَنہِ نہٕ مارِفا کیٚنٛہہ یہِ چھِ تھاوان أسۍ کَتھ یاد وٕچھتو تُہۍ کَتھ اَتٮ۪ن دَپان تی وۄنۍ اَمسِلہ تہٕ طایفتہِ ثانیہ اور دوٗسرے طایفٕکۍ مِثالیں سُہ گوٚو یہِ ترا المُدافا قد اِقتصب تخصیٖص تو دیکھتا ہے مُداف بتا کہِ اس نے کمایا تخصیٖص یہِ بَنیو مُخصَس بِسببِ اِضافتی لن نَکِرا اس کے اِضافت کہِ وجہ سے نَکِرا کہِ طرف تِکیازِ نَکِرا چھُ کٔرِس مُداف اِلے یہِ بَنیو مُخصَس دَپان فَإِن نَکا اِزا کُل تپس بے شک جب تو کہے اسما او بُکا اَن مےٚ سُنتا ہوں رونا مِن غیر اِضافت بغیر اِضافت کے اگر أسۍ صرف وَنو أمۍ اِضافت وَرٲے اسما او بُکا اَن سیٚودُے یُتُے یوت کان لفظ البُکایہِ عامن ہے بُکا کا لفظ عام یشمل بُکا طِفلہِ و بُکا المرأتی و بُکا الرجلی شامل کرتا ہے وہ بچے کا رونا اور عورت کا رونا اور مرد کا رونا تتھ منٛز اوس تیٚلہِ سیٚودُے رونا کٲنٛسہِ ہُنٛد تہِ دَپان ولاکن نکا اِزا اضفتاہو الا نکرتن اور لیکن جب تو نے اس کی اضافت کی نکرا کی طرف یعنی نکرا کچھ طِفل و کُلتا اور تو کہے اسما او بُکا طِفلن میں سنتا ہوں بچے کا رونا تکونو قد خصصتہ تو ہو جائے گا بتا کہ تو نے اس کو خاص بنایا تو نے اس کو خاص بنایا عموم پھٹروتس مگر مارفا بنیا نہٕ وٕنہِ تہِ یہِ کینٛہہ وۄنۍ دۄیہِ یکتا عموٗما ہوٗ اور تُہۍ تنٛگ کیٛاہ اوس کانٛہہ عام ہوٗنا یہِ اوسو تُہۍ کٲنٛسہِ ہُنٛد وَدُن تہِ مگر وۄنۍ دوٚپُتھ ژٕ نہ چھُ بَچہِ سُنٛد وَدُن کوٚرتھ ژےٚ تنٛگ مگر توتہِ بَنیو نہٕ یہِ مارِفا کینٛہہ وۄنۍ تُہ سَم یہِ چھِ یِتھ پٲٹھۍ تَران فِکرِ اگر کُنہِ ساتہٕ کانٛہہ نَفر بوزِ وَدُن أمِس تَرِ فِکرِ یہِ چھُ بَچہِ سُنٛد وَدُن چھُنہ أسۍ بَچہِ سُنٛد پَتہ لَگان بوزن وٲلِس زَن دَپہِ ہے بہٕ چھُس بوزان بَچہِ سُنٛد وَدُن أمِس توٚرا فِکرِ أمِس بوزن وٲلِس یہِ کَتھ کہِ تٔمِس بَچہِ سُنٛد وَدُن نہ أمِس توٚر نہٕ فِکرِ کینٛہہ أمِس توٚر ییٖژن فِکرِ خٲلی کہِ بَچہِ سُنٛد وَدُن گوٚو یہِ روٗد توتہِ نَکِراہٕے مارِفا بَنیو نہٕ کینٛہہ البتہ نَکِرا روٗدی بَنیو مُخصَس وٕچھِنہٕ یہِ وۄنۍ بٔڑۍ سُنٛد وَدُن چھُنہٕ کینٛہہ زَنہِ ہُنٛد وَدُن چھُنہٕ کینٛہہ بَچہِ سُنٛد وَدُن چھُ یہِ گوٚو ییٚمہِ ساتہٕ چھِ مُخصَس بَنایہِ دَپان تی وۄنۍ دۄیہِ یکتا عموٗما ہوٗ اور تُہۍ نے اس کا عموٗم تنٛگ کر دِیا وۄنۍ تہٕ سمل اِضافتو فی اَمسِلتہِ ہا تَینہِ طایفتَین اور نام دِیا جاتا ہے اِضافت کو یِن دو طایفو کی مِثالو مےٚ وۄنۍ اشباہِ ہا اور اُنہی جیسوں مےٚ اِضافتن معنویتن اتھ چھِ وَنان اِضافتن معنویتن اسہِ کیازِ ووٚن اتھ اِضافتن معنویتن تِکیازِ اتھ منٛز گوٚو مانس تبدیٖلی کہِ یہِ اوس یہِ مُداف امہِ برونٛہہ نَکِرا یا بَنیو یہِ مارِفا نتہٕ بَنیو یہِ مُخصَس یا بَنیو یہِ مارِفا نتہٕ بَنیو یہِ مُخصَس گوٚو اگر اِضافت تیُتھ آسہِ یتھ منٛز یہِ یُس مُداف نَکِرا اوس یا بَنہِ یہِ مارِفا نتہٕ بَنہِ یہِ مُخصَس تتھ یُس چھِ وَنان چوٗنٛکہِ اتھ مانس منٛز آیہِ نہ تبدیٖلی اتھ أمۍ کَمو اتھ کیاہ أمۍ بَنو مارِفا یہِ یا أمۍ بَنو یہِ مُخصَس ییٚمہِ ساتہٕ یہِ مارِفا بَنایہِ اتھ یا مُخصَس بَنایہِ کَتھ مُدافس زانُن گژھِ اتھ اِضافتس چھِ وَنان أسۍ الاضافت المعنویتو کیاہ چھِ وَنان یِتھ پٲٹھۍ أسۍ عموٗمی پَران ٲسۍ سُہ اوس اصلی پَران أسۍ الاضافت المعنویتو دراصل چھِ یہِ کَتھ کہِ یہِ کیازِ چھُ سَمجاوان ییٚتٮ۪ن مٔزیٖد اتھ اگر یہِ تَتٮ۪ن سَمجایے ییٖژھن یہِ گژھِ ہے مُشکِل پَہن أمۍ چھِ ییٚتٮ۪ن بِلکُل پَتھ نِمُت واریاہ تاکہِ ییٚتٮ۪ن سَمجایہِ وٕ معنوی کُس چھُ تہٕ لفظی کُس چھُ ٹھیٖک گوٚو ییٚمہِ ساتہٕ یہِ چھُ تھاوُن فِٹِس منٛز بہٕ یاد ییٚمہِ ساتہٕ اِضافت تیُتھ آسہِ ییٚمہِ سۭتۍ زَن مُداف مارِفا بَنہِ یا مُخصَس بَنہِ زانُن گژھِ تَمہِ ساتہٕ کہِ تَمہِ ساتہٕ ہسا چھِ کیاہ چیٖز تَمہِ ساتہٕ چھِ وٕچھان أسۍ تہٕ تَمہِ ساتہٕ ہسا چھِ یہِ الاضافت المعنویہ ٹھیٖک گوٚو یوٚتُے یہِ کَتھ
دپان کیاز بونس اضافت ات کیاز بونس اضافت معنویتا لانها افادت المضاف امرا معنویا اس لیے کہ اس نے فائدہ دیا مضاف کو معنوی معنوی امر وہو تعریف او تخصیص وہو معرفہ بنانا یا خاص بنانا ٹھیک طور فکری اس اس منو تن پران اس میں چھ نارمل عام سو اس میں چھ پران اس کیا معنویا ٹھیک یتر اس کات فکر ایم پت وچان چھ وکات ورود یم ز تریم تو چوری ات من چھ ہنا فرق وچھو کت پٹ دپان انظر الى المضاف فی کل مثال من امثله الطائفتین الاخریین تو دیکھ مضاف کی طرف کات کن چھ نس مضاف اس کن یت کو چھ مضاف صانعن یت کو چھ مضاف محمود یت کو چھ مضاف سری گو یم چھ وچھان اس سانی ان چھ مار یہ کیا مضاف محمود مضاف سری مضاف وچھتو تی دپان انظر الى المضاف فی کل مثال من الامثلۃ الطائفۃ الاخرین دیکھ مضاف کی طرف ہر مثال میں دوسرے دو طائفوں کی مثالوں میں تجده لم یکتسب بالاضافه تعریفا ولا تخصیصا یہ اہم کہتے ہیں تو پائے گا اس کو سانیون چھ محمود یا سری یا الحافظہ یا المتقنو یا المنصف یا المحب تو پائے گا وچھتو تی دپان تو پائے گا اس کو لم یکتسب بالاضافت تعریفا ولا تخصیصا نہیں کمایا اس نے اضافت سے تعریف اور نہ تخصیص دپان یہ بنیا نہ یم سیت خاص کی مشتو یہ اتن کت سمجھن یہ کیاز بنیا نہ خاص یہ کیاز بنیا نہ معرفہ کس اس یتن کران چیز تریمس تو ژورمس مس کران اس اضافت اس وچھان سانی اون اس کرنے والا ٹھیک یہ کر سانی اون چھ اتھے ال معروف پتکن چھ یہ چھ معرفہ یعنی ال چھت سۭتۍ یہ کیاز بنیا نہ بنیا یہ معرفت نہ بنیا یہ مخصص یہ کیا دلیل گیا یا اتھے پٹھ محمود الخصال یا سری الغضب یا الحافظہ دروسی ہما یہ کیاز بنیا یا المنصف الناس یہ کیاز بنیا ات چھ وجہ وچھتو تی تہ کیا مطلب گو ایم ون یہ نسا بنیا نہ معرفہ کی معرفہ چھ سمجھ یوان یہ بنیا نہ کی کیاز تہ وچھو ات پٹھ صانع المعروف نیکی کا کرنے والا اگر اس ونو نیکی کا کرنے والا ون تہ تور نہ فکر اس کس ہوش یہ تہ تران کت فکری ون تہ عام نیکی کا کرنے والا ہم نے دیکھے ہیں نیکی کے کرنے والے نیکی کا کرنے والا یعنی کان تہ گو یہ بنیا نہ اتن معرفہ کی مگر اخ شک اس گسان یہ کیا بنیا مخصص کیا چھ نیکی ہند کرن وول تو چھ کت سمجھ چھ بدی ہند کرن وول کی یہ چھ بی کانہ چیز کرن وول کی تے تریا فکری بنیا مخصص شاید مگر ایم مون نہ اتی کہین کی بنیا مخصص تچا می کتران فکری وچھ وچھن یہ کیا چھ مانا اتھ معرفت یہ کیا چھ مانا اتھ مخصص اتھے پٹھ محمود الخصال خصلتوں کا بہترین مطلب بہترین خصلتوں والا یل ونو بہترین خصلتوں والا یہ کان تہ اس تہ تران فکری معرفہ بنیا نہ کی مگر یہ سنے چھ کہ یہ محمود الخصال خصلتن ہن محمود ٹھیک بے کوئی نقصان کی یہ بنیا خاص تہ ان کیاز مون نہ توتہ بنیا یہ خاص یہ چیز بچ یعنی کڑا واشت یہ باسان چھ خاص بنیا زن مگر یہ کیا چھ خاص بنیا اتھے پٹھ سری الغضبی شرارت کا جلدی یعنی کرنے والا گو یہ شرارت جلدی کرن وول بے کن چیز جلدی کرن وول چھ یہ باسان چھ بنیا خاص مگر مار پاشن توتہ بنانی کی وچھ مسئلہ یہ کیا چھ معرفہ بنان کی یہ کیا چھ معرفہ بنان کی یہ کیا چھ مخصص بنان کی وچھتو تی تہ کیا تتھ چھ وجہ دیوان وچھو تی اس وچھان اتن اس ایم ون یہ کت کہ یہ نسا بنیا نہ معرفہ کی یہ نسا بنیا نہ خاص کی کس مدا وچھتو کت پٹھ تلکن چھ اگر وچھو تو شرحس مس ہنا لکھ اما انہ لم یکتسب التعریف جہاں تک تعلق ہے بے شک اس نے نہیں کمایا تعریف یعنی یہ گور بنیا نہ معرفہ کی کیا پھلے ان سانی ان من قولکا بس اس لیے کہ تیرے بات
सानुल मारूफ जो है उसमें जो तूने सानी कहा इन्हें करने वाला यसिहु अंतु सफा बिही नकीरतुन, सही होता है कि वसब बनाया जाए उस वो उसे वसब दिया जाए नकीरा को। मसलन क्या मतलब हो फायुकालो इसमो अख मिसाल इनसे समझो इस यह बार समझ आराम सान यह तूत कह मुश्किल कहीं रई तो यह दलील अना अत रई तो रजुलन सान अलमारूफ यानी यह अना दलील अरबन निशी कि कित पा बनान क्या मारिफा कें कित पा बनान मारिफा कें वुचतो तुम एम वो रई तो रजुलन मैंने देखा आदमी को सान अलमारूफ नीकी का करने वाला यानी मैंने देखा नीकी का करने वाला आदमी मैंने देखा नीकी का करने वाला आदमी इसे सानी उल मारूफ इतन छे ये क्या छु इस सिफत केमुक छे रजुलनुक सिफत मैंने देखा आदमी ने एक आदमी छ नकिरा इस नकिरा रजुल इस सानी उल मारूफ छे ये क्या छे एमुक इस सिफत तेल छे रजुल मौसूफ मैंने देखा नीकी का करने वाला आदमी ये सिफत वुचान अगर इस सिफत कमु सिफत आव मौसूफ क्या अमुक नकिरा को तौर फिक्र कि यह अगर बसान तो शायद खबर है यह मा मारिफा हू बना मगर बनान कह तेल हूक ये मारिफा कहीं तेल हूक यह नकिर रोक सिफत बन क्या सही क्या हक सही यह असली कि सिफत यह सिफत अन मारिफा अगर जन क्या अगर जन मौसूफ मारिफा अगर वे तन मौसूफ नकिरा सिफत तो गकिरा मगर पजे बनाम मारिफा तेल कह यह दिवान दलीला अम से तौर फिक्री यह मारिफा बनाम क्या यह बनाम सानुल मारूफ यह सिफत बनाम तम सुद उस नकिरा गो तौर फिक्र असली हकीकत कि इत नकिरा कस इस सानुल मारूफ इत नकिरा सही चाह तुम कह गो इत दलील दोपन यह सह नकिर रोक सिफत हकान बन इसलिए ना सा चुन मारिफा कहीं हर हकीकत तो ती तरह फिक्र ठीक गो दुम अकिस अत जवाब गोड ये ना सा चुन अतन यानी क्या दपन वो हाजा दलील अला बका तनकीर ही यह दलील अत कि यह सा रूद क्या नकिर गो तौर फिक्र कि यह नकिर वन फिलहाल तौर फिक्र कि मारिफा चुन यह कहीं ठीक पत वन बेहन यह मगर फिलहाल वह कत मारिफा ना सा पजे यह कहें गो अच्छा दुम कत अहम कत सान उल मारूफ क्या बन मुखसस ये सब बसान बन मुखसस अगर यह मारिफा बन तो तुरा फिक्र नीकी का करने वाला मगर ये यह तरह फिक्र नीकी का करने वाला यह तरह फिक्र चोरी करने वाला यह कहीं बदी का करने वाला कहीं तेल गया ना मुखसस हिसाबन सान गया मुखसस मगर अम क्या मोन नहीं मुखसस कह क्या हको वन इको इत पा सानुल मारूफ मशकूर हको वन सान उन तुझो वार सान उन मारूफन सान उन मारूफन या फुलान उन गोड लेखुस पट फुलान उन सान उन मारूफन फुलानी नीकी का करने वाला है ये सान उन बनो इस फाइल ठीक है ये मारूफन बनो इस में क्या मफूल आई तुर फिक्र एम सुन वनुन गरज छे कि अस हसो हेको हुत पट ते लिखित सो हेको इत पट ते लिखित सानी उन अलमारूफा सानी उन उसमें फाइल मतलब अलमारू बन अमु क्या मफूल बी तेज कर फैल सान उन अलमारूफा यह दपा हो यहनस अमिस गोड़ कमोमुत अम यू खास आसुन अम ईचा हन गोड़ कमोमुत इजाफत वर तशा करान तरह फिक्र क गो अगर इजाफत कर सान उन अलमारूफ यह करना इजाफत यह दपा अगर वनो सान उन अलमारूफा या सान उन मारूफन
یہ ہسا اس تم برو تم سان ان اگر یہ بفول بہت بنیام یہ تمہ سات تیل تیچا ہن خاص گومت اس لیے مون نا مزید خاص نسا بنیام نی توے مون نا ام کی ام دب توے کی انسا بنیام تخصیص تی گو نت حاصل کی ام اضافت سیت یہ تھا کتا تن پوائنٹ اخ اہم یاد کیا کہ اضافت سیت گئی نا ات کان تخصیص مزید کان کی یہ اس ام بروٹھے تی تیل تخصیص گسان اگر سیدھے انہن سان ان سیدھے اسم فائل تو المعروف یا معروف ہن انہو کیا مفول بھی یہ اس نا تم سات بنا تیل کیا مخصص گو توے وون نت حقیقت باسان یہ باسان ہت فیصد اگر سنو کت یہ باسان ہت فیصد یہ پورمت مخصص بننے خطر یہ باسان یہ بنیا نت مخصص مگر ام سن غرض ون کہ نسا اضافت ستی ست بنو نی کیا مخصص کی یہ تم ورت ہاں مخصص بنت اگر اس پہ انو فلان مثلا سان ان معروف سان ان بنیا اسم الفائل بنیا تم مفول تمیک ٹھیک یہ بنیا تم سات تہ خاص دپان چھ ام مطلب گو یہ ونان اس تخصیص کمو نا ام کہین سہ ام موجوب کہ یہ سا چھ کان نو کت کی توے وون ام تل کن اتن یہ دپن دپان اما انہ لم یکتسب التخصیص جہاں تک تعلق ہے کہ اس نے نہیں کمایا خاص ہونا خاص کرنا کیازہ پھل ان تخصیص سن بالمعروف دپان پس خاص کرنا کاریگری کا یعنی کرنا نیکی کے ساتھ فی ثانی المعروف لیس بجدید نہیں ہے نئی چیز لحصول ہی قبل الاضافت اس کے حاصل ہونے کی وجہ سے اضافت سے پہلے مطلب یہ اضافت برونٹ تیل خاص بنیا مگر ام ہک نئی خاص ہی بنت توے دب ام کہ ام نسا کمون ام سے تخصیص تھی کی فی نحو مثلا فلان سان ان معروف ام دتا دلیل پت گو یہ کت اتن اس اہم یاد تھاؤن کیازِ کہ نت لگہ دھوکہ نت ون انسان گژھہ پریشان دپہ یہ بنان خاص ام سیت سانی المعروف نیکی کا کرنے والا یہ بنان اس خاص مگر اس وون خاص بنیا نا کی تاز اس ام بروٹھے تہ خاص ہیکان سیود بنت تو اس لیے چھ مزید کان خاص ات بناوان کی گو تیل وون اس یہ کت کہ اس اس اتن اتھے پاٹھ محمود الخصال ٹھیک اتھے پاٹھ سری الغضب گو وچان چھ اس یہ کت کہ یہ سو ن بنو ام یہ معرفہ ام اضافتن یہ بنو امی مخصص ٹھیک گو یل تم دونوے چیز حاصل گئی ات کی تیل طور فکر اس کت کہ یم سات ات کیا طور تیل فکر ات گو صرف اچھی اس کم کہ لفظی طور ہسا گو یا تنوین گو یت ختم مثال کے طور پر یہ بنیا مجرور یہ طور اس پھر لفظی طور توے ونا ات الاضافۃ اللفظیۃ ات تو ونا لفظی ام کمو نا ات مس کان معرفہ یا مخصص آسن کی ٹھیک گو توے شت لفظی ونان وچھتو تی اتن یہ کت دپان چھ توے انظر الى المضاف فی کل مثال من امثلۃ الطائفتین الاخرین تجده لم یکتسب بالاضافه تعریفا ولا تخصیصا نہ بنیاوی معرفت نہ بنیاوی خاص اتران چھ اکات ای فکری دپان غیر انک اذا نظرت الیہ مگر جب تو دیکھے گا اس کی طرف فی ہذ الامثلۃ ان مثالوں میں من حیث لفظه اس کے لفظ کے اعتبار سے یہ لفظ کے اعتبار سے وچھوئی وجدت ان الاضافه قد اکتسبہ التخفیف تو پائے گا بے شک اضافت نے کمایا اکسبت ہو التخفیف اضافت نے کموایا اس کو تخفیف تخفیف گو اتھ تنوین تنوین مزہ آو اخ کیا اخ کھن ات گو تخفیف یعنی یہ بنیاو کیا منون اس تنوین مکلو بے حذف تنوین ہی اس کے تنوین کے حذف کرنے سے ان کان منون فی الاصل جب تھا کہ وہ منون کیا تنوین والا اصل میں او دپان او حذف نون ہی یعنی او بے حذف نون ہی ان کان مسنا یا اس کے نون کے حذف کرنے سے اگر وہ مسنا تھا گو الحافظ اس ات گرا نون یہ ہن گو ان کان مسنا او جمع مذکر سالم یا جمع مذکر سالم تمہ وز تہ گرا نون ومن اجل ذالک تسمى الاضافۃ ہنا اور اس وجہ سے نام دیا جاتا ہے اضافت کو یہاں اضافتن لفظیتن ات ونک لفظی اضافت لفظی ونس توے کہ لفظی طور آئے فائدہ تخفیف گو تخفیف گو کہ تنوین مکلو اتھے پٹ نون اگر یہ مسنا اس تمیک نون مکلو اگر یہ جمع مذکر سالم اس تمیک نون مکلو تیچا ہم ستارا فکر تیچا ہن آس فائدہ مگر معرفہ یا تخصیص سا آس نہ فائدہ کی دپان توے چھ ونات اضافتن لفظیتن وکذالک الحال فی کل اضافتن اور اس طرح حال ہے ہر اضافت میں لا یستفید فیہ المضاف الیہ تعریفا ولا تخصیصا نہیں فائدہ پاتا ہے اس میں مضاف الیہ تعریف کا اور نہ تخصیص کا یتن نہ یہ بنہ معرفہ کی تو نہ بنہ خاص مخصص کس مضاف کم سیت اضافت سیت تمیک مطلب گو سہ اضافت ہمیشہ کیا امس لفظی سہ مانوی کی
پٮ۪ٹھ کَنہِ اوس بَنان یہِ، یا اوس بَنان یہِ معرفہ، نَتہٕ اوس بَنان یہِ کیٛاہ مُخصص، ٹھیٖک؟ تَتہِ ٲسۍ وَنان تَوَے یَتھ مانویہ، ییٚتٮ۪ن ووٚن اَسہِ فِلحال یہِ یہِ ہسا چھِ لفظیہ، ٹھیٖک؟ اوٚتٕنۍ تٲری کَتھ تہِ. أسۍ وٕچھان یہِ قۄرانَس اَنٛدر تہِ، اگر سَنو أسۍ اَتھ کَتھِ وٕچھتو تُہۍ کِتھ پٲٹھۍ، قۄرانَس اَنٛدر چھُ آمُت حدیَن حدیَن، یا ہُتھ پٲٹھۍ تہِ لیکھو حدیَن بالغل کعبتہِ، بالغل کعبتہِ، دَپان سُہ حدی یعنی قُربٲنی ہُنٛد جانور، سُہ جانور بالغل کعبتہِ، حدیَن بالغل کعبتہِ، کعبہ پوٗنچنے والا، سُہ گژھِ کعبہٕ واتُن، کُس؟ سُہ حدی ہُنٛد جانور، ٹھیٖک؟ اگر حد یَن ییٚتٮ۪ن نَکِر رَچھ، یہِ بالغل کعبہ کِتھ پٲٹھۍ بَنیو اَمیُک صِفت؟ کیازِ اَسہِ چھُنہ باسان بالغل کعبہ تہِ کعبَس کُن ییٚمہِ ساتہٕ کَرو یَتھ کُن یہِ بَنیو نہٕ خاص تیٚلہِ، یہِ بَنیو معرفہ تیٚلہِ حقیٖقتَس منٛز، کیازِ الکعبہ چھُ کیاہ معرفہ، مگر یہِ کیازِ مون نہٕ اَسہِ یہِ بَنیو معرفہ؟ تِکیازِ یہِ اوس اَمہِ برونٛہہ تہِ ییٖژاہ ہن تعریٖف کَماوان، أسۍ ہٮ۪کو ؤنِتھ حد یَن بالغن الکعبتہ، گوٚو بالغن الکعبتہ، کعبہ بَنے تَمیُک مفول بِہی، ٹھیٖک؟ یہِ بَنیو بالغ، یہِ اوس نہ تَمہِ برونٛہہ تہِ تیٖژاہ ہن تعریٖف کَماوان، تۄہہِ چھا کَتھ تَران فِکرِ؟ تَوَے توٚر فِکرِ ییٚتٮ۪ن تہِ بَنیو نٔکِر روک یہِ صِفت، اگر یہِ باسان چھُ معرفہ، مگر معرفہ چھُنہٕ یہِ کِہیٖنۍ، تِکیازِ یہِ او اِضافتہٕ سۭتۍ کَمٲو نہٕ أمۍ تعریٖف کیٚنٛہہ، بٔلکہِ تَمہِ برونٛٹھٕے اوس تیٖژاہ ہن تعریٖف اَتھ منٛز موٗجوٗد. یہِ چھِ تَران اَتٮ۪ن یہِ کَتھ، یہِ چھِ اَہم تھاوٕنۍ یاد، تِکیازِ أسۍ چھِ وٕچھان ییٚتٮ۪ن، یہِ چھِنہ یہِ چھِ بالغل کعبہ، یہِ چھِ صِفت تَمیُک حد یَن، حد یَن کیٛاہ چھُ اورٕ نٔکِرا، نٔکِرُک صِفت بَنہِ تیٚلے یی ییٚلہِ وٕنہِ تہِ یہِ کیٛاہ چھُ نٔکِرہٕے مانان اَتھ أسۍ، سُہ چھُ نہ تۄہہِ باسان چھِ معرفہ بَنیو یہِ، کیٛازِ یہِ چھِ بالغل کعبہ، یہِ باسان چھِ الکعبہ چھِ معرفہ، تہٕ اَتھ کُن آو یہِ کَرنہٕ، ٹھیٖک؟ پَتہٕ چھِ بیٛاکھ کَتھ، أسۍ تھاوو اَتھ سَہل طٔریٖقہٕ تہِ یاد کِتھ پٲٹھۍ یی اَسہِ اَتھِ، بالغ چھِ اسم الفاعل، وصف چھِ یہِ ہورٕ، مگر اسم الفاعل، توٚر فِکرِ ییٚلہِ اسم الفاعل، اَتھ چھِ گژھان یِہوٚے مان، محموٗد الخصال، محموٗد چھِ اسم المفعول، ٹھیٖک؟ سٲری سٲری چھُنہٕ اسم الفاعل کیٚنٛہہ، مگر یہِ چھُ ترٛےٚ حرفی فعلُک آمُت بَناونہٕ تیُتھ صِفت المُشبہ بہ اسمِ فاعل، مگر اسمِ فاعلُک مانا چھُ برابر اَتھ منٛز، مگر اسمِ فاعلٕچ شکٕل چھَس نہٕ کِہیٖنۍ، سُہ صِفت ییٚمہِ ساتہٕ وٕچھان چھِ، گوٚو یِم ترٛےٚ چیٖز چھِ اَتٮ۪ن یِوان، یہِ گوٚو اَسہِ تَرِ فوراً تَمہِ سۭتی فِکرِ، ٹھیٖک؟ سُہ چھُ بیٛاکھ کَتھ، مگر وَنُن چھُ کَتھ یہِ کہِ ییٖژاہ ہن یُس یہِ وَنان چھِ أمۍ نَسا کَمو نہٕ تعریٖف کیٚنٛہہ یا تخصیٖص کیٚنٛہہ، سُہ گژھِ ہمیشہٕ تھاوُن یاد کہِ اگر أمۍ برونٛٹھٕے تیٖژاہ ہن تخصیٖص یا تعریٖف أمۍ کَمٲومٕژ اوس، تَمہِ سۭتۍ بَنہِ نہٕ پَزے یہِ کیٚنٛہہ، ٹھیٖک؟ یہِ دِژ مےٚ اَتھ قۄرانٕچ اَکھ مِثال تہِ، مُراد چھِ أمۍ سُنٛد یِہوٚے حاضر تخصیٖص لایہِ سبہِ واسطہ تیٚلہِ اِضافہ، ٹھیٖک؟ اِضافتہٕ سۭتۍ بہٕ گوٚو نہٕ اَتھ کانٛہہ چیٖز کیٚنٛہہ، اَسہِ چھِ اِضافتٕچ کَتھ کَران، اَمہِ برونٛٹھٕے اگر ییٖژاہ ہن کَمٲومٕژ أمۍ ٲس، تہٕ أسۍ چھِنہٕ مانان سُہ چیٖز کیٚنٛہہ، ٹھیٖک؟ گوٚو تورٕ چھِ یہِ کَتھ فِکرِ اَتٮ۪ن، یہِ کَتھ وٕچھتو تُہۍ، گوٚو توٚر فِکرِ اَسہِ أمۍ کیٛازِ ووٚن اَتھ اِضافتَن معنویتَن، یَتھ کیٛازِ ووٚنُن پَتہٕ اِضافتَن لفظیتَن، ٹھیٖک؟ اوٚتٕنۍ توٚر فِکرِ، اَمہِ پَتہٕ وٕچھان چھِ أسۍ بیٛاکھ کَتھ، دَپان چھِ وَلو اَنَّکَ وازَن تہٕ بَیہِ نہٕ اَمسِلَتِل اِضافتِل لفظیہ وَ اَمسِلَتِل اِضافتِل معنویہ، اور اگر تُہ مُوازنہ کَرے گا، کَمپِیَر کَرے گا لفظی اِضافت کی مِثالو کے درمیان اور مانوی اِضافت کی مِثالو کے درمیان، اگر یِمن مانوی اِضافت چھِ یِم چھِ لفظی اِضافتہٕ سٲری، اگر أسۍ یِمن کران چھِ پانہٕ ؤنۍ کَمپِیر، لوجت تہٕ فرقن واضحن، تُہ پایے گا تو پایے گا واضح فرق، کیاہ فرق چھِ، ففی کُلہِ مِثالن مِن اَمسِلت الاضافت لفظیہ، بس ہر مِثال میں لفظی اِضافت کی مِثالو میں، تِم کٕم گٔے ییٚتہِ پٮ۪ٹھ ترٛیٚیِم پٮ۪ٹھ بۄن تُہۍ چھا، دَپان چھِ ہر مِثالہِ منٛز، ترل مُضافا تو دیکھے گا مُضاف کو وصف، وصفن، وٕچھتو تُہۍ اسم الفاعل سانیُن، یہِ چھُ اکھ شخص کرن وول، کٲرگر چھا، کرن وول چھُ یہِ، ٹھیٖک؟ یہِ چھُنہ مُتصف اکھ شخص چھُ یہِ، مُتصف چھُ أمِس، أمِس چھُ وصف، مانا مُراد کیاہ چھُ اتٮ۪ن فِلحال اسم الفاعل سانیُن، فاعل وزنس پٮ۪ٹھ، ٹھیٖک ہا، گوٚو اکھ، یِتھے پٲٹھۍ محموٗد، یہِ تہِ کیاہ چھُ، یہِ تہِ چھُ وصف، یہِ تہِ چھُ وصف، مون اسم المفعول، چھا ٹھیٖک، ییٚتٮ۪ن وٕچھان سٲری یہِ کیاہ چھُ، یہِ چھُ صِفت، مگر یہِ چھُ مُشبہ بہِ اسم الفاعل، یعنی ساری مطلب یہِ چھُ وٕچھان سٲری اوٚن زَن چھُ فعیل وزنس پٮ۪ٹھ، مگر مُراد چھُ فاعل وزنس پٮ۪ٹھ، ٹھیٖک، جلدی کَرَن وول، تی چھُ أمۍ سُنٛد مُراد کہِ یہِ ہسا چھُ وصف. اَمہِ پَتہٕ وٕچھان چھِ أسۍ
وسط کیا مراد چھ یہ بذات خود سہ ذات یت ست کھان چیز متصف چھ کھان صفت چھ سانے نت چھ رجل زن چھ یہ کیا چھ ذات بذات خود نفر اخ چھا ٹھیک یم سات اس ونو سانے گو یہ سہ نفر و اس کھان یعنی اس مز کم وسب سہت چھ یعنی کاریگری ہند وسب چھ سہت ٹھیک تی چھ مراد امس کیا سہ وسب مگر اس تو ہوت پٹ یاد یہ اسم الفاعل اسم المفعول یہ چھ صفت مگر مشبہ باسم فاعل ٹھیک چھا اوتن تران فکر اس کا سہی برو کن انشاء اللہ یوزن صفت چم المشبہ باسم فاعل سہی برو کن انشاء اللہ اس گو دپن یہ وسپ گو اک اکت ہن کیا چھ وسپ الحافظا حافظن تہ کیا چھ وسپ متکنن تہ کیا چھ وسپ منصف کیا چھ وسپ محب کیا چھ وسپ اسم الفاعل اسم الفاعل اسم الفاعل اسم الفاعل چھا سہی یم چھ وسپ سہی کس مدا گئی اوتن اک کتھ دویم کتھ تہ چھ ام ونمز اک اصل کتھ کیا وَتَرَ الْمُدَافَ إِلَيْهِ اور تو دیکھے گا مُدَافِ إِلَيْكُ یت کُس مُدَافِ إِلَيْ الْمَعْرُوف یت کُس الْخِصَال یت کُس الْغَضَب یت کُس دُرُوس یت کُس اعمال یت کُس ناس یت کُس فعل الخیر یہ مُدَافِ إِلَيْ تو دیکھے گا مُدَافِ إِلَيْ کو معمولاً وہ معمول ہے معمول مراد گو تمیک عامل چھ بنان کُس مُدَاف گو مُدَافِ إِلَيْ چھ معمول کیا چھ مداف الی چھ معمول وچھتو کتھ پٲٹھۍ معمول کیا چھ مداف الی ییتن المعروف یہ کتھ پٲٹھۍ چھ معمول اگر أسۍ وچھو سانہِ اُن المعروفا یہ کیا چھ نیکی کا کرنے والا نیکی کیا چھ تیلہِ امیک مفعول بِہی یہ چھنا کٲم کران اتھ پٲٹھۍ نیکی کران ٹھیک چھا گوٚو اگر أسۍ ونو کہ ییتن یُس یہ معروف چھ مداف الی سہ کیا چھ مدافک معمول یتھ پٲٹھۍ تٔمۍ عمل کٔر ٹھیک چھا معمول یعنی یہ چھ ییتن مفعول بِہی حقیقتس منٛز ٹھیک چھا کیٛازِ اگر کانٛہہ کرن وول چھُ کیٛاہ کران چھُ نیکی گوٚو یہِ چھُ مفعول بِہی امیُک یِتھٕے پٲٹھۍ چھُ محمود الخصال یہِ کیٛاہ چھُ اسم المفعول چھا الخصالٕے چھُ سُہ ییٚمِچ یُس یہِ چھُ محمود چھُ حقیٖقتس منٛز تٔتھۍ پٮ۪ٹھ چھُس تعریٖف یِوان دِنہٕ گوٚو تَمیُک مطلب گوٚو کہِ یُس یہِ اسم الفاعل چھُ اسم المفعول چھُ یا یہِ مشبہ بیٚیہِ اسم فاعل چھُ ییٚتٮ۪ن وسب أسۍ چھِ وٕچھان یہِ چھُ مُدافع الی کِس معنیس منٛز یہِ چھُ وٕچھان کہِ یہِ چھُ مُدافع الی کِس معنیس منٛز آسان کیٛاہ معموٗل عمل کرن وول ٹھیٖک یِتھٕے باسان سری الغضب اگر یہِ جلدی کرن وول چھُ کتھ منٛز شرارتس منٛز ٹھیٖک چھا گوٚو یہِ چھُ عمل کران یتھ پٮ۪ٹھ کینٛہہ نتہٕ کینٛہہ کتھ پٮ۪ٹھ گوٚو یہِ چھُ آسان معموٗل تیٚلہِ امیُک کُس گوٚو مُدافع الی آسہِ اتھ اکھ گوٚو ٲستھٕے أمۍ ؤنۍ اکھ کتھ کہِ یُس مُدافع چھُ یہِ ہسا چھُ وسب دوٚیِم کتھ ؤنِو دوٚپُن یُس مُدافع الی وٕچھو سُہ ہسا چھُ یُس یہِ مُدافع چھُ امہِ خٲطرٕ چھُ سُہ کیاہ معموٗل امہِ کِس معنیس منٛز چھُ سُہ معموٗل یعنی کینٛہہ نتہٕ کینٛہہ عمل چھُ آسان مےٚ اتھ پٮ۪ٹھ کٔرمٕژ ٹھیٖک گوٚو تَوے ووٚن اَسہِ یہِ معموٗلس چھُ امیُک بَناونہِ گوٚو یہِ بیاکھ کتھ تَوے دِتھ دَپان یی وَتَرَ الْمُدَافَ إِلَيْهِ معموٗلن فِل مانا لِل مُدَاف اما فی اَمثلت الاضافت المعنویہ جہاں تک تعلق ہے مانوی اضافت کی مثالوں میں فلیس الامر کذلک اس میں ایسا نہیں ہے مثلاً أسۍ وٕچھان نوٗر چھُ چھا ٹھیٖک بُکا چھُ ٹھیٖک أسۍ چھِ وٕچھان نوٗر چھُ بُکا چھُ أسۍ چھِ وٕچھان اَتٮ۪ن چھُنہٕ اسم الفاعل چھا اسم المفعول یا صفت آسہِ ہے مشبہ بیٚیہِ اسم الفاعل تہِ ما چھُ تہِ چھُنہٕ کینٛہہ بیٚیہِ چھِ بیٛاکھ چیٖز تہِ یہِ چھُنہٕ عامل ییٚمیُک کینٛہہ یہِ چھُنہٕ کانٛہہ عمل کران کَتھ پٮ۪ٹھ یہِ چھُنہٕ معموٗل بَنان یہِ مُدافع الی اَمیُک کُنہِ رنٛگہٕ تہِ چھا صحیح بُکاو طفل یہِ بَنہِ نہٕ اَمیُک معموٗل کینٛہہ ٹھیٖک گوٚو تَوَے چھِ وٕچھان أسۍ کہِ یُس زَن معنویہ چھِ تَتہِ چھِ باضٲبطہٕ معرفہ بَناوان یا خاص بَناوان تَتھ سُہ ٹھیٖک تٔمِس چھِنہٕ یہِ چیٖز آسان کینٛہہ گوٚو یَتھ منٛز یُس زَن معنوی چھِ تَتھ منٛز چھُنہٕ یہِ معاملہٕ کینٛہہ یُس زَن لفظی چھِ تَتھ منٛز چھِ یِہوٚے معاملہٕ زٕ چیٖز وٕچھ اَسہِ کیٛاہ وٕچھ اَکھ وٕچھ اَسہِ کہِ مُدافع چھُ وصف ٹھیٖک وصفَس منٛز اوٚن اَسہِ اسم الفاعل بیٚیہِ اوٚن اَسہِ کیٛاہ اسم مفعول بیٚیہِ کیٛاہ اوٚن اَسہِ الصفہ مشبہ بیٚیہِ اسم فاعل ٹھیٖک یِم ترٛےٚ چیٖز أنۍ اَسہِ اَتھ منٛز گوٚو دوٚیِم چیٖز تہِ وٕچھ اَسہِ بیٛاکھ کَتھ کہِ یُس مُدافع الی چھُ سُہ چھُ آسان اَمیُک معموٗل اَمہِ کِس معنیس منٛز ٹھیٖک یہِ توٚر اَسہِ فِکرِ اَتٮ۪ن یی کَتھ اَمہِ پَتہٕ مطلب ییٚتٮ۪ن زَن نِمو یہِ چھُ الحافظا یاد کَرَن وٲلۍ دُروٗس چھُنہ اَمیُک معموٗل کیٛازِ تِمَے چھِنہ یاد کَران یہِ گوٚو مفعول بیٚیہِ چھُس یِتھٕے پٲٹھۍ چھِ مضبوٗط کَرَن وٲلۍ یِم کَتھ چیٖزَس چھِ مضبوٗط کَران عملہٕ ہٕنٛز گوٚو یہِ عمل کیٛاہ چھِ یہِ چھِ مفعول بیٚیہِ یِتھٕے پٲٹھۍ المُنصِفُن ناسہِ یعنی اِنصاف کَرَن وول یہِ چھُ اَناس چھِ چھا گوٚو یعنی یہِ چھُ لُکَن اِنصاف کَرَن وول گوٚو تَران پھِ یِتھٕے پٲٹھۍ محب یہِ چھُ محبت تھاوَن وول کَتھ خٲرچہِ کامہِ یِم چھِ اَتھ پٮ۪ٹھ عمل کَران یعنی مُدافع الی چھِ معموٗل بَنان اَمیُک
چاہے تران کت فکر یعنی یہ بنا اتن معمول یت پہ یہ عمل کران ام کس معنس مز گو تران یہ کت فکر گئی اوتن تہ کت اوتن وچ تو کیا کیا وچ وچ الاضافۃ المعنویہ تات مز کمائی تعریف یا کمائی تخصیص پتہ وچ لفظیہ تات مز تعریف کماوان نش تخصیص کماوان اور تات مز وچ پتہ بیاکھ چیز کت پہ پہچان کران ات ٹھیک ام پتہ وچھان مگر بیاکھ چیز تہ وچھ وچھن بیاکھ کت کیا وچھن چھ بیاکھ کت یہ طور اوتن فکر یہ سیدھے اوتن طور فکر یت تہ یت پکان چھ فی الحال تی ہو بناوان چھ یہ ہو بناوان چھ اس یعنی یہ تھاوان مدعف الورائی یہ تھاوان اسی بناوان مجرور بناوان یہ گو اتپر تو طور فکر تنوین مکلا ہو گو مگر رود بیاکھ اک مسئلہ یس اس پرمت اس کہ مدعف یس آسان چھ ات مس چھن ال داخل گسان کی تہ چھ یم خطر اس پران آسان تم خطر مانویہ مانویس مز گژھ نہٕ مدافس پیٹھ کہ ال دخل کینٛہہ یہِ بنہِ ان نور شمس ہیٚکہِ نہٕ بٔنِتھ کینٛہہ یِتھے پٲٹھۍ ال بُقا ہیٚکہِ نہٕ ییٚتٮ۪ن بٔنِتھ کینٛہہ گوٚو مدافس یُس أسۍ ونان چھِ لۄکٹِس ییٚمہِ ساتہٕ پرناوان چھِ أسۍ گۄڈنٮ۪تھ تمہِ ساتہٕ ونان أمِس ہے ال چھُنہٕ اتھ یِوان کینٛہہ کیازِ تمہِ ساتہٕ چھِ أسۍ غرض آسان أمِس ساتہٕ تٔمِس گژھِ نہٕ کنفیوٗجن گژھُن کینٛہہ فی الحال تٔمِس تھاوان أسۍ یِہے کتھ یاد کہِ مُراد چھِ اصلی مانوی یُس زن آسان چھِ اضافت تتھ منٛز یی نہٕ ال اتھ کینٛہہ ٹھیٖک وُیُس کُس وُیُس اسہِ لفظی اضافت چھِ تتھ منٛز یی ال مگر بِشرایت ال ہیٚکہِ یِتھ ہیٚکہِ تہِ یِتھ ہیٚکہِ تہِ نہٕ یِتھ کینٛہہ اگر نہٕ کِہیٖنۍ اَنو تیٚلہِ چھُ بِلکُل ٹھیٖک تتھ چھَنہٕ کانٛہہ پرابلم مگر وٕچھُن ال کر ہیٚکو أسۍ أنِتھ تہِ چھُ مس ال کر ہیٚکو أنِتھ أسۍ وٕچھو ییٚتٮ۪ن وٕچھتو تُہۍ دپان اِرجِ الی الامثلۃ جمیعہا مرۃً ثانیۃً تو لوٹ مِثالو کی طرف سب مِثالو کی طرف دوسری دفعہ وتعمل المضاف وحده اور غور کر مضاف پر اکیلے مضاف سی پٹھو چھ غور کرن خالی تجدہ مجردا من ال فی جمیع امثله الاضافه المعنویہ تو پائے گا اس کو خالی ال سے ال چھن ات کنے یتن تن یتن تن فی جمیع امثله الاضافه المعنویہ مانوی اضافت کی سب مثالوں میں تت چھن ال ات کی کت مضافس مضاف الی کت چھن چھنس کران کی اس مضافش کت کران یتھ أسۍ پتھ کُن ووٚنمُت اوس ال چھُنہٕ یِوٲنی کینٛہہ ٹھیٖک تنوین چھُ مۄکلان مگر ال چھُنہٕ یِوان کینٛہہ گوٚو مانویس منٛز چھُنہٕ یہِ ال یِوان کینٛہہ صحیح دپان اما فی امثلت الاضافت اللفظیہ جہاں تک تعلق ہے لفظی اضافت کی مثالوں میں فانک تجدہ مرۃً مجردًا من ال پس بے شک تو پائے گا اس کو ایک دفعہ پتہ ہے تو اس کو خالی ال سے کما فی امثلت طائفۃ الثالثہ یُس ترٛیِم چھِ اتہِ چھِنہٕ أسۍ اسانی انان کینٛہہ المحمود انان کینٛہہ اسری انان کینٛہہ اتہِ چھِ وٕچھان ال چھُنہٕ اسہِ اوٚنمُت کینٛہہ ٹھیٖک دپان وا مرتن مکرونن بہا اور ایک دفعہ ملایا ہوا اس کے ساتھ ییٚتہِ اوٚنمُت ال یتھ منٛز تہِ اوٚنمُت ال ییٚتٮ۪ن اوٚنمُت ال ییٚتٮ۪ن اوٚنمُت ال ٹھیٖک وٕچھ وٕچھ کما فی امثلت طائفۃ رابعہ جیسے کہِ چوتھی طائفے کی مثالو میں ہے تتہِ چھِ علامت و اذا تدبرته فی هذه الطائفه اور جب تو غور کرے گا اس پر کس پر مضاف پر اس طائفے میں حیث جاء مکرونن بال جہاں آیا ہے ملا ہوا ال کے ساتھ ال چھُ آمُت سٲرسٕے ٹھیٖک مُدافَس آمُت ال ییٚتٮ۪ن تہِ ال ییٚتٮ۪ن تہِ ال ییٚتٮ۪ن تہِ وٕچھان ال مُدافَس آمُت ال ٹھیٖک دَپان ییٚلہِ ساتہٕ ژٕ وۄنۍ اَتھ کَرَکھ غور مکرونن بے ال مِلا ہوا ال کے ساتھ جوازن جایز ہُنے کے اعتبار سے تہِ کیٛاہ مطلب گوٚو ہٮ۪کو تہِ أنِتھ یَتھ منٛز ہٮ۪کو تہِ نہٕ أنِتھ کِہیٖنۍ وجدتہ فی المثال الاول تو پائے گا اس کو پہلی مثال میں وٕچھتو تُہۍ کتھ گٔے ییٚتہِ سمجھو تُہۍ وارٕ کتھِ یُس یہِ کتھ چھِ ییٚتٮ۪ن یُس یہِ الحافظا یہِ چھُنہ مُسنت ییٖژن چھُ گۄڈنٮ۪تھ ذہنس منٛز تھاوٕنۍ کہِ یہِ چھِ لفظی اضافت مانوی نہٕ کینٛہہ تۄہہِ چھا کتھ تران فِکرِ مانویس منٛز چھِنہٕ کیاہ ال ہیٚکہِ نہٕ یِتھٕے کینٛہہ تتھ وٕچھِو أسۍ لفظی یس کران چاہے ترٛیِم قٕسم چھِ چاہے ژوٗرِم قٕسم چھِ سٲرسٕے قٕسمن منٛز أسۍ وٕچھان لفظی یس منٛز دَپان ییٚتٮ۪ن وٕچھان چھِ أسۍ ال آمُت یَتھ مگر یہِ مُداف کیٛاہ چھِ مُسنا یہِ اوس الحافِظانہِ ٹھیٖک وفِ ثانی جمع مُذکَرٕن سالِمن اور دوٗسرے مےٚ جمع مُذکر سالِم المُتکِنوٗنا اوس یہِ چھا ٹھیٖک وٕچھتو تُہۍ ییٚتٮ۪ن کَتھ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ مگر اَکھ کَتھ تھٲیزیو تُہۍ اَہم یاد تِکیٛازِ یہِ چھَنہٕ أمۍ کٔرمٕژ یہِ کَتھ ییٚتٮ۪ن کِہیٖنۍ کیٛاہ کَتھ ییٚمہِ ساتہٕ تہِ تُہۍ لفظی اِضافت وٕچھِو ٹھیٖک چھا ییٚمہِ ساتہٕ تہِ تُہۍ لفظی اِضافت وٕچھو ییٚلہِ تہِ تُہۍ وٕچھو مُسنا آو مُضاف یا آو یہِ جمع مُذکر سالِم
اتھ ہیکہ آل یت ژٹس مز کیا تھو اس یاد یہ لفظی اضافت آسی تات مز اتھی مسنہ ای اتھی جمع مذکر سالم ای کس مداف اتھ ہیکہ آل یت ہیکہ ہیکہ مراد گو جائز ہیکہ استن کہ انت مت ترتوس کہین چھن سارسی جائز چھا ٹھیک کہین چھن تران مگر یتن چھان تراؤن چھ جائز یت وچ ون مے مے کیاز ہون یہ مسنت ای کیاز کوڑ مے الگ وچھو کیاز کوڑ مے الگ اس مسنہ چھو گوڑ گو لفظی لفظی شی چھا اس لفظی کس اضافت سچ تھاون دماغس مز اتنی مانوی یور گچ اس لفظی اضافت چھ یل تہ تف مضاف ہی کیا مسنہ یا ای جمع مذکر سالم تت ہیکہ آل یت چاہے اس تھاون کتھ تن یا چاہے تمیک مضاف لے معرفہ استن یا نگر است چاہے تمیک مضاف لے معرفہ استن یا نکرا استن مستن الحافظ درسن ٹھیک اسن الحافظ درسن یا الحافظ دروسن یا درسن الحافظ اسن کیا مسن جان میں زن ان تمیک مضاف لے سزن ان میں کیا تھے نکرا تھے تو پچھن تک پرواہ کہین یہ تھا کت یاد گو یم سات لفظی اضافت آس تم سات اتھی آو اس کس یہ زن مضاف سہ آو مسنہ یا آو جمع مذکر سالم ات ہیکو آل انت ژٹس مز یت کن چھن وچھنے امیک اس یہ کس مضاف لے اس چھ ات کن چھن وچھنے یہ شام معرفہ شان نکرا صحیح چھو تین کت یہ طور پھیک امن دون خطر پک تو مگر وہ یمن خطر حقیقتس مز مثال یم مثال گھس آسنی یتھی مز برت کم ہچ بنم ز مثال گھس آسنی یتھ مز برت کیاز یمن خطر تو یمن خطر قانون کن یم حقیقت مز یم چے مثال مگر یم چھ ال واجنی کیا چھ یم چھ یمن دیکھو آل انت وچھو کت پہ یمن خطر چھ المنصف منصف چھ اسم الفاعل چھ اناس وچان اس کہ یہ بنی ہے امیک مفعول معمول لوگوں کا انصاف کرنے والا یہ مگر ون تہ کیا نکر ہے ٹھیک چھا اوتھی یہ ون اس کیا یہ اضافت لفظی یت خطر چھ شرط یت ہیکو آل اس انت مگر مے کیا ون مسنہ تہ جمع مذکر سالم ورائی کرو تہ وکات تات ون اس و اگر اس آل ویژان چھ انن تیل چھ لازم تم کس مضاف الیہ گژھ آل آسن گو حقیقت مز تران فکر کہ تمیک مضاف الیہ تات گژھ آل آسن تیل ہیکو اس آل ترائت کت مضافس یل مضاف الیہ اس آل آس گو اک نت بیاکھ چیز تہ چھ یل امیک مضاف الیہ بس اتن چھ پھیلن یہ مضاف الیہ کمیک المحب یل یہ اضافت آس تات کن یت آس آل تہ گو تی یا گژھ براہ راست آسن مضاف الیہ آل بتھ مکلیو نتہ یہ چونکہ یہ چیز مضاف الیہ امیک سہ پان تہ بنیومت مضاف بیکہ چیزک یور مگر تت چھ آل گو اگر تم کس مضاف الیہ آل چھ تت کن گومت امیک مضاف الیہ بیٚیہِ اضافت تت تہ چھ مجرا زن مانن زن آو آل صحیح چھا کتھ تیٚلہِ ونا بہٕ یتھ پٲٹھۍ وۄنۍ کتھ کہ اگر اسہِ اضافت لفظی آسہِ اگر اضافت اسہِ لفظی آسہِ اگر تتھ منٛز مضاف اوس مسنہ یا اوس کیا یا اوس جمع مذکر سالم تت ہیکو أسۍ آل أنِتھ تتھ چھُنہٕ مضاف الیہ کُن وٕچھنُے آل شان چھا کیاہ چھا دٔلیٖل چھا ٹوٹلی نہٕ کینٛہہ مگر اگر وۄنۍ تِمو دۄیو ترٲیِتھ باقٕے چھِ مثلاً ثانی المعروف محمود الخصال سری الغضب المنصف الناس المحب فی الخیر چھا اتھ منٛز چھُ اسہِ ضروٗر وٕچھُن کہِ یُس مضاف الیہ چھُ تیٚلہِ ہیکو أسۍ آل أنِتھ ییٚلہِ مضاف الیہ اَسہِ کیاہ آسہِ ییٚلہِ مضاف یس آل آسہِ نتہٕ یُس امیُک مضاف الیہ آسہِ سُہ آسہِ پانہٕ گوٚمُت کُنہِ کُن بیٚیہِ مضاف مگر تتھ آسہِ اَل ٹھیٖک چھا اتہِ ہیٚکا بہٕ تیٚلہِ بیاکھ چیٖز تہِ ؤنِتھ اگر ییٚمیُک لفظی آسہِ اضافت آسہِ لفظی ٹھیٖک مگر اگر مضاف الیہس اَل اوس نہٕ کینٛہہ سُہ اوس نکرا بہٕ ہیٚکہٕ نہٕ تیٚلہِ اَل یتھ أنِتھ کینٛہہ مگر مسنہ تہٕ جمع وِز ہیٚکہٕ بہٕ توتہِ أنِتھ صحیح چھا کتھ تران فِکرِ
یہ گھس واضح گھن توہ یتن اس بہ کیا ام سنس کتھی کرم یتن مگر سہ کت سہ تران ام سن تل فکر پانے مگر سن یعنی مگر یتن واضح یہ باقی نحو مز وچو تت مز واضح یعنی اگر تھی وچو الفیہ سندر وچو تھی تت مز تت مز واضح یہ کت ٹھیک گو وچت تھی یہ چہن وچ وچتو بہ یہ ونو کت تی دپان ارج ال الامثله جميعها تم مطلب گو بہ ہک ان تیلی اسان المعروف آ بالکل توے ترین طیف ون ام والے تم مطلب تتھ ہکو نس لگت کی تجہ کا طرح فکر یتھے پٹ المحمود الفصال ہکو کیا جت چھ ال یتھے پٹ اسری الغضب یتھ ہکو ان بالکل چھا کن نہ گو اس بچھان اس کا توے چھ تکن سان ناوس مس چھ المعتل الاخری سو اس مدا مدا پہ تک کے بہرا ہوتا آل تچھے کت تران فکری گو تران فکر یہ کت کہ یہ اہم کت کن سات مدافت ال آسان انسان گھس پریشان دپے یت اس میں پورمت اللہ آسان مدافت کی یت بہرا گو یہ ہکان ست یہ کت تو یہ جائیں وچان نحوس مز تک پورمت پت کن مگر تک آمت ال مگر تتن کر زیادہ ذکر تمہ تت کر تمہ ذکر زیادہ کی تاز اس وچ تک مز تتن اس پتہ نفرس یہ کہیں کہ اضافت کیا ٹھیک گو یہ کت وچت تھی وہ دپان ارج لوڑ تو ال الامثله جميعا مرتن ثانیتا دوسری دفعہ و تامل المضاف وحده اور غور کر مضاف پر اکیلے تجده مجردا من ال فی جميع امثله اضافه المعنویہ تو پائے گا اس کو خالی ال سے سب معنوی اضافت کی مثالوں میں اما فی امثله اضافه اللفظیہ جہاں تک تعلق ہے لفظی اضافت کی مثالوں کا فانک تجده مرتا مجردا من ال پس بے شک تو پائے گا اس کو ایک دفعہ خالی ہے ال سے کما فی امثلت طائفہ الثالثہ جیسے کہ تیسری طائفہ کی مثالوں میں ہے وہ مرتن مقرونن بہا اور ایک دفعہ ملی ہوئی اس کے ساتھ یعنی ال کے ساتھ کما فی امثلت طائفہ الرابعہ جیسے کہ چوتھے طائفہ کی مثالوں میں ہے وہ اذا تدبرتا ہو اور جب تو غور کرے گا اس پر یعنی مضاف پر فی ہذہ الطائفہ اس طائفہ میں حیث جاء مقرونن بال جہاں آیا ملا ہوا ال کے ساتھ جوازن جائز ہونے کے اعتبار سے وجدته في المثال الاول مسنى تو پائے گا اس کو پہلی مثال میں مسنى وفي الثاني جمع مذکر سالما اور دوسری مثال میں جمع مذکر سالم وفي الثالث مضافا اور تیسری مثال میں مضاف ہے لما فيه ال اس کا جس میں ال ہے الناس وفي الرابع اور چوتھی میں ہے مضافا الى مضاف مضاف ہے مضاف کی طرف لما فيه ال یعنی وہ مضاف ہے یہ مضاف تت کن یہ زن مضاف پان گومت تت کن یت آمت کیا ال وہذہ المواد الاربعۃ اور یہ چار جگہیں ہیں آمت چور جائے کس کس یت مز مسنہ آس یت مز کیا آس دویم جمع مذکر سالم یا بیاہ کت کہ یا آس مضاف الی اس ال ست یا آس مضاف الی اس آس تت آس پان اضافت گومت تت کن یت ال آس ام گئی چور جائے ہی التی یجوز فیہا یہ وہ ہیں جن میں جائز ہے اقتران المضاف بال ملانا مضاف کے ساتھ ال مگر ہو کتھ تھو تو یاد ام سن سد گون یہ واضح کہ یمن دون کیا خصوصیت چھے یمن دون چھ خصوصیت چاہے ایسن ام پتو کیا ال وول نیسن کیا ایسن ام چھ ہر حالت مسنس ات جائز مگر لفظی اضافت وز ٹھیک مسند بے کت جمع مذکر سالمس مگر یمن مز وچھان چھ یت مز شرط پت ٹھیک یت یس مز امو ورائی تت مز گژھ آسن ضرور ال وول ٹھیک گو یہ وچان کتن وچت تھی القواعد قوانین الاضافت قسمان اضافت دو قسموں کا ہے معنویت و لفظیت معنوی اور لفظی فل اضافت المعنویہ پس معنوی اضافت کیا ہے ما افادت المضاف تعریفا او تخصیصا جو فائدہ دے مضاف کو تعریف کا یا تخصیص کا ٹھیک ولا یکون المضاف فیہا وصفا اور نہیں ہوتا ہے مضاف اس میں وصف یعنی اسم الفاعل وصف مضافا الى معمولہ جو مضاف ہوا ہوا اپنے معمول کی طرح ٹھیک تو آسان مز کی دل اضافت الفظیت اور لفظی اضافت معلوم تو فدل مضاف الا تخفیف جو نہ فائدہ دے مضاف کو سوائے تخفیف کے صرف تخفیف حلق کران یعنی آت کیا حلق کران یہ کہ آت چی تنوین ونوین سنا ختم کری چان بحذف تنوین ہی اس کے تنوین کے حذف سے ان کان فی الاصل منون اگر ہو اصل میں منون تنوین والا او حذف نون ہی یا چھس تخفیف اتھ کیت کران کہ نون چھس حذف کران کر ان کان مسنہ جب ہو مسنہ او جمع اگر ہو مسنہ او جمع مذکر سالما یا جمع مذکر سالم ویضاف فیہ الوصف الی معمولہ ایک ہی کات ونی اور اضافت کی جاتی ہے اس میں وصف کی اس کے معمول کی طرح
سُہ وصف یُس زن آسان چھِ یورٕ چھُ آسان تمیُک سُہ مُداخلہٕ امیُک معموٗل ٹھیٖک یہِ تور اسہِ فِکرِ وٕچھتو امہِ پتہٕ بیاکھ یم تنہِ او فل اضافت المانویت دخول ال منع ہوتا ہے مانوی اضافت میں ال کا داخل کرنا الل مداف مطلقن مُدافر مطلقن گوٚو عام یعنی کُنے نہٕ مُقید چھُنہٕ یہِ کینٛہہ مطلقن یعنی تتھ منٛز چھُ بالکُلٕے عام یعنی تتھ منٛز چھُنہٕ یہِ چیٖز مُقید قید وید کینٛہہ وۄنۍ یِم تنیو ذالکہ فل اضافت لفظیت آیزن أکۍ ییٚتٮ۪ن کٔر أمۍ صحیح کتھ اور منع ہے وہ لفظی اضافت میں بھی اللہ فی ما یاتی سوائے اس میں جو آتا ہے سُہ کیاہ چھُ شرط ان یکون المضاف مسنہ کہِ ہو مُضاف مُسنا او جمع مُذکر سالمن یا جمع مُذکر سالم اتہِ چھنہٕ کھیٚمٕژ ٹوٹلی کتھ پتہٕ مُداخلہٕ کیاہ آسہِ ال ٲسۍتن یا مت ٲسۍتن چھا ٹھیٖک سُہ چھُ پانے یِوان سمجھ تھوڑا بہت امہِ پتہٕ دوٚیِم ان یکون المضاف الیہ مکرونن بے ال کہِ ہو مُضاف الیہ مِلا ہوا ال کے ساتھ مگر لفظیس منٛز ٹھیٖک او مُضافن لِما فیہ ال ٹھیٖک یا آسہِ مُضاف تمہِ خٲطرٕ یتھ پتہٕ کیاہ آسہِ یعنی یُس پتہٕ آسہِ یعنی مُضاف الیہ آسہِ سُہ مُدا تتھ کُن گوٚمُت برونٛہہ کُن یتھ منٛز ال آسہِ ٹھیٖک چھو تُہۍ مگر بہٕ وٕچھان چھُس اکھ کتھ بیاکھ اکھ کتھ ونو بہٕ تۄہہِ تھوڑا بہت یُس زن تۄہہِ پتھ کُن چھُنہٕ زیادٕ پتہ کینٛہہ سُہ ونو بہٕ تۄہہِ مگر انشاء اللہ سُہ چھُ مُفیٖد کتھ سُہ ونو بہٕ اکھ أتھۍ مُضاف مُدافِلس متعلق وٕچھتو تُہۍ أسۍ چھِ وٕچھان اگر أسۍ یِتھ پٲٹھۍ نِمو قرآنس اندر اِن رحمت اللہ اِن رحمت اللہ قریبن من المحسنین اِن رحمت اللہ قریبن بے شک اللہ کی رحمت یُس رحمت کیاہ چھُ مُداف اللہ کیاہ چھُ مُداف الیہ یہِ چھِ اصل کتھ تُہۍ سمجھو اتھ اِن رحمت اللہ بے شک اللہ کی رحمت قریب ہے نیکو کارو قریب ہے یہِ گوٚژھ نہ آسُن تیٚلہِ اِن رحمت اللہ قریبتن کیازِ رحمت اوس ماننس کُنہِ ساتہٕ چھُ وٕچھنہٕ یِوان کہِ مُداف الیہ یُس مُذکر آسہِ حُکمَس منٛز چھِ یَتھ تہِ مُذکر نِوان بَنٲیِتھ رحمتن اوس کیاہ ماننَس مگر اللہ یُس مُداف کیاہ مُداف الیہ چھُ سُہ کیاہ چھُس مُذکر یِم مُذکرن ترٛوو پَنُن اثر یَتھ پٮ۪ٹھ تہِ تَوَے آیہِ أمِچ خبر قریٖبُن قریٖبتُن آیہِ نہٕ کینٛہہ ٹھیٖک گوٚو أسۍ چھِ وٕچھان اِن رحمت اللہ قریٖبُن یہِ گوٚژھ آسُن اِن رحمت اللہ قریٖبتُن اوٚتُس چھا تَران فِکرِ گوٚو اگر مُداف الیہ مُذکر چھُ اَسہِ مون رحمت تہِ پَتہٕ تَمہِ ساتہٕ حُکمَن منٛز کیاہ یورٕ کیاہ اوٚن اَسہِ اَسہِ کوٚر ٹرٛیٖٹ یہِ کیاہ مُذکر نہ چھُ آسان اِن رحمت اللہ قریٖبتُن کیازِ رحمت یُس یَتھ مُتعلِق أسۍ وَنان چھِ کیازِ اَصلی چھِنہ وٕچھان حُکُم چھُ آسان کَتھ مُدافَس مُتعلِق اگر مُبتدا یہِ اوس رحمت اللہ مُبتدا چھُ یہِ گوٚژھ آسُن تیٚلہِ قریٖبتُن مگر اَتہِ کیازِ گوٚو یہِ قریٖبُن تِکیازِ یورٕ چھُ مُداف الیہ یہِ کیاہ چھُ یہِ چھُ مُذکر تَمہِ سۭتۍ تھوٚو اَسہِ یہِ تہِ مُذکر کِس حُکمَس منٛز ٹھیٖک یہِ چھُ گژھان کُنہِ ساتہٕ اُلٹہٕ تہِ چھُ گژھان وٕچھو کِتھ پٲٹھۍ ییٚتہِ گٔیا اللہ مُداف الیہ اوس مُذکر ییٚمہِ سۭتۍ کیاہ بَنیے یورٕ اوٚن اَسہِ مُذکر کیٛازِ بارٕ خبر یَتھ ٹھیٖک وٕچھتو تُہۍ بیٛاکھ چیٖز تہِ گوٚو یہِ چھُ قۄرانٕچ مِثال أسۍ چھِنا وٕچھان تَتہِ زَن سانہِ کانٛہہ دَپہِ یہِ اوس قریٖبتُن اَنُن تَتہِ کیاہ گوٚو یہِ تہٕ گوٚو یہِ چھُ قریٖبن یہِ گوٚو اَمہِ کِنۍ چوٗنٛکہِ اللہ یُس چھُ یہِ چھُ مُذکر اَتٮ۪ن تَمہِ سببہٕ وٕچھتو بیٛاکھ کَتھ کُتہِ اَتھ تُہۍ سَمجِو یَتھ کَتھِ بیٚیہِ کُتہِ اَتھ بادو اصابی اِہی اگر باد چھُ چھا ٹھیٖک اصابی چھِ مُداف الیہ باد کیاہ چھُ مُداف بادُن کیاہ چھُ مُذکر گوٚژھ یُن کُتہِ اَ بادو اصابی اِہی کُتہِ اَ کیازِ باد چھُ مُذکر مگر ییٚتہِ چھُ اصابی یہِ کیاہ چھُ ماننَس کِس حُکمَس منٛز ٹھیٖک ییٚتہِ کیاہ آو کُتہِ اَتھ گوٚو یہِ اوس مُذکر اَسہِ اوٚن پھیل ماننَس تِکیازِ اَمیُک مُداف الیہ چھُ ماننَس اَتھ چھِ پَتہٕ بیٛاکھ شرط تَتھ تھوڑا بہت یَتھ ہِیِس منٛز کہِ یُس یہِ باز چھُ یہِ چھُ آسان ییٚمیُک جُز یُس یہِ باز چھُ یہِ چھُ آسان اصابیُک جُز اگر یہِ حذف تہِ کَرون یہِ باز یہِ جُز معنی گژھِ توتہِ ٹھیٖک روزُن کُتہِ اَتھ اصابہِ اُہوٗ کاٹی گٔیی اُس کی اُنٛگلیاں حالانکہِ معنی روٗد تھوڑا آیہِ معنیَس منٛز چینٛج کیٛازِ یہِ گوٚو باز اُس کی اُنٛگلیاں کُچھ
ییٚتٮ۪ن چھُنہٕ اُنٛگلیاں کَٹہِ، مگر یہِ سُنٛد چھُ کہِ اَمہِ باز وَرٲے، یہِ چھُ اکھ یہِ باز اَمیُک حِصہٕ، بیٚیہِ چھِ اَمہِ وَرٲے تہِ مانے روزان دُرُست، تیٚلہِ ہٮ۪کو یہِ چیٖز گٔژھِتھ تہِ ٹھیٖک. مگر بہرحال وَنُن چھُ مےٚ، وٕچھ اَسہِ سُہ چھُ تہِ تھاوُن یاد کینٛہہ، اَسہِ سُہ چھُ یہِ کَتھ تھاوٕنۍ یاد، اَسہِ ہیٚکہِ کُنہِ ساتہٕ یہِ چیٖز گٔژھِتھ کہِ یُس یہِ مُداف چھُ یہِ اوس مُذکر، مگر یورٕ وٕچھان أسۍ فعل مونَس مِثال کے طور پر، یا یِتھے پٲٹھۍ وٕچھ اَسہِ کہِ اَسہِ وٕچھ ہا اوٚتُے وٕچھ اَسہِ مُداف، سُہ وٕچھ اَسہِ کیاہ مونَس، مگر مُداف اِلٔہی کہِ تَمیُک پیوٚو اَثر اَتھ گوٚو، کُنہِ ساتہٕ چھُ مُداف اِلٔہی اَثر پیٚوان اَتھ کَتھ پٮ۪ٹھ، مُدافَس پٮ۪ٹھ، اَگر یہِ مُذکر اوس مگر اَسہِ کیاہ اوٚن سُہ پَتہٕ مونَس، اوٚنُس خبر یا باقٕے چیٖز فیل، سُہ اوٚنُس مان، یِتھے پٲٹھۍ گژھان چھُ اُلٹہٕ تہِ ٹھیٖک. گوٚو تَران چھِ فِکرِ یہِ کَتھ، گوٚو یہِ وٕچھ اَسہِ اَتٮ۪ن، یہِ ٲس یہِ کَتھ اَکھ نٔو اَکھ اَتھ مُتعلِق، تہٕ یہِ وٕچھ اَسہِ قۄرانَس منٛز تہِ اَکھ مِثال، اِنشاء اللہ یہِ وٕچھ اَسہِ پَتہٕ سُہ.